پھل درٛاو صدیق اکبر تہٕ فاروق اعظم۔ سٲری صحابہ تہٕ مگر یِم چھِ افضل، یِہوٚے چھُ اہل سنتُک متفق عقیدٕ، یِم چھِ سارنٕے صحابن منٛز افضل صحابی۔ تہٕ اَمہِ کُے پھل چھُ یہِ۔ صدیق اکبرس مُتعلق لیکھان فاروق اعظم پانے، دپان، ییٚلہِ حضور سیدنا صدیق اکبر دُنیا منٛز درٛایہِ، یِمو کوٚر پانے منتخب خلیفہٕ پتہٕ کُس؟ حضرت فاروق اعظم۔ لُکو کریٛاے، نہ حض، تُہۍ کیٛازِ کٔرِہُن یہِ؟ یہِ چھُ رژھا مِزاجن ترُش پہن، تیز جلٲلی پہن، تہٕ یہِ ما گژھِ زیادتی؟ فرموونکھ، اگر مےٚ اللہ تعالیٰ قیامتُک دۄہ پرٛژھِ، پانس پتہٕ کُس بنووتھن خلیفہٕ، بہٕ دپس، یُس دُنیاہس منٛز ساروی کھۄتہٕ بہتر اوس تٔمۍ ساتہٕ۔ اگر مےٚ رۄب کرِ سوال، پانس پتہٕ کُس بنووتھن خلیفہٕ، بہٕ دپس، یُس تمہِ وقتہٕ کائناتس منٛز ساروی کھۄتہٕ اعلیٰ اوس، بہتر اوس۔ فاروق اعظم ییٚلہِ وۄنۍ خلیفہٕ بنیو، پتہٕ دوٚپُن یِمن، مےٚ ؤنۍتو صدیق اکبر سٕنٛز کانٛہہ خاص عملہ۔ بہٕ تہِ کرٕ ہا۔ دوٚپُس، تِم ٲسۍ نِوان کینٛہہ ژۄچہِ بنٲوِتھ یپٲرۍ جنگلس کھسان۔ اتہِ پٮ۪ٹھ چھَنہٕ پتہ، یہِ ہن چھِ اَسہِ پتہ خاص کیٛاہ تام تہٕ مگر یِژٕے چھِ پتہ۔ أمۍ تہِ تُج ژۄچہِ بنٲوِتھ، ووت چھُ کران جنگلُک واریاہ سفر۔ برونٛٹھ ییٚلہِ گٔے، اتہِ وُچھُن اکھ کمزور نحیف تریٖن شخصا۔ یہِ نہٕ ہٮ۪کان کلام تہِ کٔرِتھ، شاہ أمِس کھسان بس، واریاہ کم۔ دوٚپُن، آ، شاید چھُ اوسمُت صدیق اکبر ییٚمہِ سۭتۍ ژوٚٹ انان۔ مگر مسلہٕ چھُ، أمِس چھُنہٕ نہ دندٕے، نہ چھُ أمِس سماعتٕے، نہ چھُ أمِس یہِ حض یہِ ژاپنُک کانٛہہ، یہِ آسہِ ہا کران۔ وۄنۍ دَپان، أمۍ دیُت أمِس تھوڑا بہت پھٕٹرٲیِتھ، ترٛوونَس ٲسَس منٛز۔ أمِس ٲس نہٕ بصارت تہِ اَمہِ ساتہٕ وۄنۍ۔ أمۍ پوٚر انا للہ و انا الیہ راجعون۔ سبحان اللہ۔ فاروق اعظم دوٚپُس، تۄہہِ کَتھ پٮ۪ٹھ پوٚروٕ انا للہ؟ فرموو، مےٚ باسان صدیق اکبر چھِنہٕ وۄنۍ روٗدۍمٕتۍ ظٲہرا کینٛہہ۔ دوٚپُس، ژےٚ کَتہِ توٚرُے فِکرِ؟ فرمووُس، تُہٕنٛزِ ژوٚٹ آپراونہٕ تر توٚر مےٚ فِکرِ، تِم چھِنہٕ شاید وۄنۍ روٗدۍمٕتۍ، تُہۍ چھِو نہٕ صدیق۔ اللہ۔ دوٚپمَس، وجہ؟ فرموو، صدیق اکبر ییٚلہِ مےٚ ژوٚٹ اوس دِوان، تِم ٲسۍ ژوٚٹ ژاپان، پتہٕ ٲسۍ زیٚوِ سۭتۍ ترٛاوان مےٚ ۂٹِس پٮ۪ٹھ۔ مےٚ توٚر فِکرِ، تِم چھِنہٕ وۄنۍ روٗدۍمٕتۍ۔ فاروق اعظمن کٔر مُبارک، دوٚپُس، صدیق چٲنِس مقامس واتہِ نہٕ کانٛہہ، چٲنِس مرتبس واتہِ نہٕ۔ اللہ۔ یہِ ٲس یِمن تربیت رسول کریمن ہٕنٛزٕے۔ یِم ٲسۍ اَمے باغٕکۍ گُل۔ یِہوٚے تربیت ٲس نبیَن دِژمٕژ۔ تہٕ پتہٕ ییٚلہِ فاروق اعظم بنے خلیفہٕ، لُکن ژاو ڈر، دوٚپُکھ، یہِ اوس حضوٗرٕنٛدِس زمانس منٛز تہِ جلٲلی، صدیق اکبر سٕنٛدِس جلٲلی، وۄنۍ آیہِ أمِس سٲرٕے حکوٗمت پانسٕے، وۄنۍ کیٛاہ بنہِ لُکن؟ لُکو ژھُن ترٛٲوِتھ کارٕبارٕے۔ اَتہِ چھُ نیران فاروق اعظم کُنہِ گلی، اَتہِ چھِنہٕ لُکھٕے اَتھِ یِوان، مارکیٹ گٔے بنٛد، یِم ڈرے، یِمن گوٚو یُتھ خوف خطرناک۔ فرموو، وۄنۍ کیٛاہ، زمیٖندٲری گٔے بِہِتھ سٲرٕے۔ فاروق اعظم گوٚو اَکہِ دۄہ، کیٛاہ دٔلیٖل؟ أنِن لُکھ، دِنکھ واز پاز وغیرہ تہٕ دِنکھ یہِ حض یہِ ہِمت حوصلہٕ۔ فرموو، بہٕ چھُس نہٕ تُہنٛدِ باپتھ، البتہ یِم دُشمنِ خۄدا آسن، تِہنٛدِ خٲطرٕ چھُس بہٕ تُرُش تہٕ وغیرہ۔ تہٕ گوٚو ماحول ٹھیٖک۔ پتہٕ ٲسۍ فاروق اعظم تَمہِ آیہِ، تِہنٛدۍ واقعات چھِ تۄہہِ سۭتۍ بار بار بوزان۔ پتہٕ ٲسۍ تِم گرٕ پتہٕ گرٕ گژھان۔ کٲنٛسہِ پرک یی کُنہِ قٕسمٕچ۔ پتہٕ ووت یوٚت تہِ وقت، اَکہِ دۄہ درٛاے وَتہِ، اَتہِ ٲس خیمس منٛز مرد تہٕ زٔنۍ، أمِس اوس دردِ زیٚہہ أہنٛزِ خاندارنہِ اَمہِ ساتہٕ، بچہِ زٮ۪نُک تکلیٖف۔ تہٕ راتھ ٲس گٔمٕژ دیر، یِم ٲسۍ پتہٕ رعایس ہٮ۪وان خبر۔ اَتہِ باسے یِمن آواز ہِش، أمۍ کوٚر مردس آلو، یہِ اوٚنُن نٮ۪بر کٔڑِتھ۔ فرموس، کیٛاہ دٔلیٖل؟ دوٚپُن، گرٕ واجنہِ چھُ مسلہٕ تکلیٖفُک، مگر انتظام چھُنہٕ کِہیٖنۍ۔ اَمے ساتہٕ درٛاو واپس فاروق اعظم۔ اَتہِ أنِن خاندارِنۍ پنٕنۍ۔ امیر المومنین، لۄکٕٹ شخصیت ٲس نہٕ اَمہِ ساتہٕ۔ امیر المومنین اوس اَمہِ وقتہٕ۔ خاندارِنۍ أنِن، أمِس دوٚپُن، أکِس ماجہِ بچہِ زٮ۪نہٕ وِزِ یِم تکلیٖف گژھان چھِ یا یِم أمِس ضروٗریات چیٖز چھِ اَمہِ ساتہٕ، تِم تُل سٲری سۭتۍ۔ تۄہہِ چھُ یِتھ پٲٹھۍ واتُن۔ اللہ اکبر۔ پانہٕ اوٚنُن یہِ مرد نٮ۪بر کُن کٔڑِتھ، یِم بیٖٹھۍ پانہٕ نٮ۪بر کُن، ہُہ ترٛٲوُن پنٕنۍ خاندارِنۍ أہنٛدِس ٹٮ۪نٛٹس منٛز۔ تہٕ منٛزٕ گوٚو کینٛہہ کال، فاروق اعظم سٕنٛزِ گرٕ واجنہِ دِژ کرٛٮ۪کھ پننِس خاندارس، امیر المومنین فرموس، امیر، أمِس دِیِو خوشخبری، دوٚپُس، بچہِ زاو خوشی سان، الحمدللہ رب العالمین۔ اللہ اکبر۔ یہِ اوس فاروق اعظم سٕنٛز دعوت تبلیغ، مگر یہِ سورُے گُل ٲسۍ اَمے چمنٕکۍ، اَمے شجرِ رحمتٕکۍ پھوٗل ٲسۍ یِم صحابہ، یِمو تربیت رٔٹمٕژ ٲس کٔمِس نِش؟ رسولِ رحمتس نِش۔ اللہ اکبر، سبحان اللہ۔